یتھ کشمیرس منٛز ڈرگس چھِ زیادٕ عام۔ مثلاً تۄہہِ وٕچھِو، یَوَے وٕچھِو تۄہہِ، شاید اوس 2 دۄہ برونٛہہ یا بلکہِ یہِ چھُ اکھ ہفتہٕ برونٛہہ گوٚمُت معاملہٕ، ایس ایس پی گاندربلن چھُ روٚٹمُت ٲٹھ یا نو نفر چھِ تِمو گرفتار کٔرمٕتۍ، یتھ منٛز ڈاکٹر تہِ چھُ اکھ، ہریانُک شاید، غالباً ہریانُک ڈاکٹر۔ تٔمۍ ڈاکٹرن چھِ، یِمو نَوو چھُ لُکن، مطلب، فونس پٮ۪ٹھ یِتھ پٲٹھۍ تُہۍ کران سُہ میسیج کران، OTP دِوان یا یِتھ سمگلنگ یِمو کٔرمٕژ، یِمن نِش چھُ آمُت ضبط کرنہٕ۔ اکھ نِوٕز چھِ یہِ کہِ 209 کرور رۄپین ہٕنٛز، کِنہٕ حظ؟ 209 کرور رۄپین ہٕنٛز رقم۔ بیٛاکھ نِوٕز چھِ 400 کرور رۄپیہِ ہسا چھِ یِمن نِش آمٕتۍ وصوٗل کرنہٕ۔ امہِ موٗجوٗب چھِ اسہِ شاباش دِنۍ ایس ایس پی گاندربلس۔ ایس ایس پی گاندربل یُس، ییٚمۍ سُنٛد ناو خلیل پوسوال چھُ، کِنہٕ حظ؟ خلیل پوسوال، ییٚمۍ یہِ بٔڑ بار کامیٲبی کٔر۔ یِہے گژھِ حکوٗمت آسٕنۍ۔ اگر واقعاً یِتھے پٲٹھۍ کرن حکوٗمت، پتہٕ کُس تہِ کرِ حکوٗمت، تتھ حکوٗمتس سۭتۍ گژھِ نہٕ کٲنٛسہِ اختلاف۔ اگر مُلکس منٛز سمگلر گژھن نہٕ پٲدٕ، چرسی گژھن نہٕ پٲدٕ، بدکار گژھن نہٕ پٲدٕ، یِمن پٮ۪ٹھ لگہِ قدغن۔ یہِ چھُ ساروی کھۄتہٕ بہتریٖن۔ امہِ خٲطرٕ چھِ أسۍ شاباش دِوان أمِس ایس ایس پی صٲبس، ییٚمۍ یُس بہتریٖن کٲم انجام دِژ اور أمۍ کوٚڑ اکھ بوٚڑ بار سکینڈل نوٚن، تاکہِ باقٕے لوٗکھ تہِ روزن، تمام جوان روزن امہِ نِش ہوشیار یِمن معاملاتن سۭتۍ۔ کانٛہہ ما انہِ کٲنٛسہِ پننِس دوسس منٛز۔ وٕنکیٚنس چھُ میٖڈیہٕکۍ ذٔریعہٕ تہِ انسانس اکاؤنٹ چھِ یِوان خٲلی کرنہٕ، تِم طریٖقہٕ چھِ، تِتھ کٔنۍ چھِ ہائی جیک یِوان کرنہٕ، ہیکر چھِ وٕنکیٚنس موٗجوٗد، تِمن نِش روزن سٲری جوان خبردار اور حکوٗمت تہِ روزِ پنٕنۍ مُسلسلہ کوٗشِش کران تاکہِ مُلکس منٛز گژھِ نہٕ بد امنی پٲدٕ کِہیٖنۍ۔ یہِ چھُ دوٚیِم یُس حالات حاضرُک اکھ اہم نُقطہٕ اوس، یُس جوانن تام واتناوُن اوس، تِکیازِ جوان روزن اتھ بارس منٛز خبردار۔ بیٛاکھ اکھ اِلیٖگل پرٛاسٮ۪س چھُ گوٚمُت، یُس غالباً بڈشاہ چوک چھُ گوٚمُت۔ بڈشاہ چوکس منٛز چھُ نئی بستی ناوُک اکھ جاے، ییٚتہِ أکۍ جوانن چھِ کٔرمٕژ کوٗشِش، سُہ چھُ گرِ چھُ تٔمِس ڈرمن منٛز آب آسان، بیٚیہِ چھُس ٹیوٗب ویل منٛز کڑان آب۔ تٔمۍ ٹیوٗب ویل کِس آبس چھُ کران کٲم، تتھ چھُ سُہ بران براہ راست، سُہ آسہِ صاف پانے، سُہ چھُ بران براہ راست بوتلن۔ تمہِ پتہٕ چھُ تتھ فیک لیبل لگاوان، رجسٹریشن چھنہٕ اتھ پلانٹس، یہِ چھُنہٕ پلانٹے گۄڈٕ، اتھ کیٛاہ رجسٹریشن آسہِ؟ یہِ چھُ کٕنان یہِ آب اصل پٲٹھۍ، یِتھ پٲٹھۍ باقٕے آب چھِ یِوان بازرس منٛز کٕننہٕ۔ یہِ أمۍ سٕنٛز یہِ اِلیٖگل پرٛاسٮ۪س تہِ کٔر سٹاپ پُلیٖسن اور یہِ کوٚرُکھ گرفتار۔ تہٕ أمِس نِش یُس اَمہِ آیہِ کانٛہہ میٹیٖریل جمع اوس، یہِ کوٚرُکھ أمِس سورُے ضبط۔ اَمہِ خٲطرٕ چھِ اکھ بٔڑ بار مُبارک بٲدی حکوٗمتس تہِ تہٕ بیٚیہِ سٲنِس عوامس تہِ، تِکیازِ اگر یِژھٕ کامہِ سٲنِس یتھ قومس منٛز گژھن، لوٗکھ یِن بچاونہٕ، تیٚلہِ چھِ یِتھِس حکوٗمتس أسۍ مُبارک باد اَمہِ وِزِ پیش کران۔ تہٕ وٕنکیٚن کِس یتھ حالاتِ حاضرس منٛز ٲسۍ یِمے زٕ ترٛےٚ پوینٹ تۄہہِ برونٛٹھ۔